پروردگارا، یہِ تہٕ وۄنۍ برقرار۔ ترٛاو تہٕ رحمتی باران۔ خدایا، ترٛاو رحمتی باران۔ کریما، ترٛاو رحمتی باران۔ ربا، ترٛاو تہٕ رحمتی باران۔ کریما، ترٛاو رحمتی باران۔ کریم خدایا، ترٛاو رحمتی باران۔ ربا، ترٛاو آسمانٕکۍ دروازٕ یَلہٕ۔ کریم خدایا، ترٛاو نزول رحمتی باران۔ کریما، ترٛاو نزول رحمتی باران۔ وسیلہ جناب محمد رسول، وسیلہ تمام شہید کربلا خون۔ ربا، تِمے شہیدنی وسیلہ، امام حسیننی وسیلہ، ربا، یِم سٲنۍ بزرگنی وسیلہ، پروردگارا، خواجہ معین الدین چشتینی وسیلہ، ربا، غوث پاکنی وسیلہ، کریما، بابا ہردی ریشیونی وسیلہ، تمام یِم بزرگنی ربا وسیلہ، کریما، ترٛاو رحمتُک باران، اے کریما، ترٛاو رحمتُک باران۔ ربا، أسۍ ما دغل مغل، مگر تۄہہِ چھو معلوم أسۍ کمہِ موٗجوٗب اَنے۔ علیم بذات الصدور۔ کریما، ترٛاو رحمتُک باران۔ کریما، ترٛاو آسمانٕکۍ دروازٕ یَلہٕ۔ کریما، ترٛاو آسمانٕکۍ دروازٕ یَلہٕ۔ ترٛاو وۄنۍ رحمتُک باران۔ ربا، یہِ قحط سٲلی کر دوٗر۔ ربا، یہِ داو کر دوٗر۔ ربا، یہِ داو کر دوٗر۔ کریما، یہِ داو کر قبول۔ وسیلہ رسول مقبول۔ وسیلہ رسول مقبول۔ ربا، وسیلہ رسول مقبول۔ پروردگارا، مت وٕچھ سانٮ۪ن گۄناہن کُن، مت وٕچھ سانہِ نابکٲری کُن، مت وٕچھ سانہِ نالٲیقی کُن۔ ربا، وٕچھ تہٕ پننِس نبیَس کُن، وٕچھ تہٕ پننِس محبوبس کُن۔ ربا، تِہنٛزٕے عملنی وسیلہ، تِہنٛزٕے جدوجہدنی وسیلہ، ربا، تِہُنٛد دیٖن پھٲلاوننی وسیلہ، ربا، تِہنٛز رحمتنی وسیلہ۔ کریم خدایا، ترٛاو رحمت باران، کر نزول رحمت باران۔ ربا، یتھ جماعتس پٮ۪ٹھ کر پنٕنۍ نظر عنایت، یتھ جماعتس پٮ۪ٹھ نظر عنایت، تمام مسلمانن پٮ۪ٹھ نظر عنایت۔ کریما، کر پنٕنۍ نظر کرم، ربا، کر نظر کرم۔ ربا، یِتھ کٔنۍ موسیٰ سٕنٛدِ امہِ اُمت منٛز یہِ فرد منٛدچھوتن، ربا، مت منٛدچھاوتن یہِ جماعت، ربا، مت منٛدچھاوتن یہِ جماعت۔ آیا چانہِ دربار، کریما، توبہٕ، استغفار، یہِ مقصد، ربا، ترٛاو رحمتُک باران۔ کریما، ترٛاو رحمتی باران۔ ربا، ترٛاو رحمتی باران۔ کریما، ترٛاو رحمتی باران۔ ربا، ییٚمہِ زبٲنہِ کیٛاہ منٛگو، ییٚمے زبٲنہِ غیبت، ییٚمے زبٲنہِ چُغل خوری، ییٚمے زبٲنہِ وناوٕنۍ، ییٚمے زبٲنہِ ربا پُچھ، چانہِ دربارِ زبان کھولٕنۍ لایق، اتھٕ پھٲلاوٕنۍ لایق، چانہِ دربار یِنہٕ لایق۔ مگر قرآن چھُ بوٗزمُت، قرآن چھُ پوٚرمُت، لا تقنطوا من رحمة الله۔ ربا، تُہۍ نے چھِو نہٕ پروردگارا غٲر پننہِ دربار قٲبِل کران۔ نہ حض نبی سٕنٛدۍ غلامٕے، نبی سٕنٛدۍ اُمتی، نبی سٕنٛدۍ وفادارٕے۔ چانہِ دربار آسہِ نہ کانٛہہ ربا تیُتھ، یِہُنٛد آمیٖن قبوٗل کٔرِتھ، سون یہِ آمیٖن کرُن تہِ کر قبوٗل۔ ربا، سون یہِ منٛگ منٛگ کرُن قبوٗل۔ کریما، سون یہِ منٛگ منٛگ کرُن قبوٗل۔ ترٛاو ربا نزول رحمتی باران۔ ربا، ترٛاو نزول رحمتی باران۔ ربا، ترٛاو نزول رحمتی باران۔ کریم خدایا، سانٮ۪ن باغاتن برکت۔ ربا، سانٮ۪ن عمرن برکت۔ سٲنِس زراعتس برکت۔ سٲنِس کاروبارس برکت۔ سٲنِس عزتس برکت۔ سٲنِس ایمانس برکت۔ سٲنِس اسلامس برکت۔ ربا، سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄناہن مغفرت۔ کریم خدایا، یِم دٲدۍ تِمن دادن شفا۔ ربا، تِمن کر مرضن شفا، تِمن کر قرضس ادا، حاضر بیمارن شفا، یِم دٲرۍ دٲرۍ تِمن بیمارن شفا، یُس أمۍ حاجت آو تِمن عرضین لشکر۔ ربا، تِم حاجت روا، ربا، تِم مقاصد روا، ربا، تِم مطالب روا، دین و دنیا کر آباد، یہِ قحط سٲلی کر دوٗر، ربا، قحط سٲلی کر دوٗر، ربا، کیٛاہ چھُ ژےٚ نِش بعید، ربا، کیٛاہ چھُ ژےٚ نِش تعجب، کریما، کیٛاہ گژھِ چٲنِس خزانس کمی، کیٛاہ گژھِ چٲنِس رحمتس کمی؟ کرتن یہِ کٔشیٖر ربا نافِ رُدٕ سۭتۍ سیراب، کریما، نافِ بارش کر نازل، کرتن تمام مسلمان، تمام پروردگار العالمین، کریما، امت مسلمہ کرتن امہِ نافِ بارش سۭتۍ سیراب، ربا، کرتن یہِ جماعت سیراب، کرتن یہِ گام سیراب، پروردگار، یہِ بستی کرُن آباد، یہِ علاقہٕ کرُن آباد، ییٚمِکۍ ذمہٕ دار کرُکھ آباد، ییٚمِکۍ لۄکٕٹۍ بٔڑۍ آباد، ماجہِ بیٚنہِ کرُکھ آباد، یہِ جماعت تھاوُن سلامت، تمام مسلمان سلامت۔ پروردگار العالمین خدایا، یہِ منٛگُن یہِ کر قبول، یہِ منٛگنہٕ رُت کر بِن مانگے عطا۔ ربا سانٮ۪ن ارواحن کر مغفرت، حاضرن امواتن مغفرت، یِم مالکن امواتن مغفرت، قلبتان محمدس مغفرت۔ ربا تِمن دۄہُک عالم جان، اَسہِ کر دۄشوے عالم جان، اَسہِ لیکھ تیٚلہِ نیٖزِ با ایمان، بدلاکن خلت ایمان، بباس نبی آخر الزمان، بباس شاہ ہمداں، بباس شاہ جیلاں، بباس شاہ سلطاں، بباس شاہ سلطاں، بباس ترٛےٚ پارے قرآن، ییٚلہِ لیکھ تیٚلہِ نیٖزِ با ایمان، کریما ییٚلہِ لیکھ تیٚلہِ نیٖزِ با ایمان، خدایا ییٚلہِ لیکھ تیٚلہِ نیٖزِ با ایمان۔ ربا کیٛاہ پھۄلاوو چٲنِس دربارس منٛز؟ ربا تُہۍ چھِو علیم بذات الصدور۔ کریما سون یہِ منٛگ منٛگ کرُن قبول۔ ربا سون یہِ منٛگ منٛگ کرُن قبول۔ ربا سون منٛگ منٛگ کرُن قبول۔ سون مول موج سلامت، سون بیٚنہِ بوے سلامت، سٲنۍ اساتذہ سلامت، سٲنۍ یار دوست سلامت، تمام رشتہٕ دار ہمسایہِ سلامت۔ کریما یہِ جماعت سلامت، اوقاف سلامت، لوکل اوقاف سلامت، یہِ گام سلامت، یہِ بستی سلامت، ماجہِ بیٚنہِ سلامت، ییٚلہِ لیکھ تیٚلہِ نیٖزِ با ایمان، بدلاکن منٛز خلت ایمان۔ وار پروردگار ییٚلہِ لیکھ تیٚلہِ نیٖزِ با ایمان، وقتِ پیری کرزِ دستگیری، وقتِ نزاکت دیدارِ مصطفیٰ عطا۔ پروردگار اے کلمہ معظم تٔلِو نِوان نِوان، دِل و زبان جٲنی تہٕ سٲنی لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔